السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، آز آو اکھ دردناک واقعہٕ پیش دوستو۔ یہِ واقعہٕ وٕچھ دوستو تۄہہِ یہِ اوٚش ہیٚکہِ نہٕ دوستو، پھٹیو دِل دوستو، کیازِ کہِ یہِ واقعہٕ آو أکِس معصوم بچہِ دوستو، یُس کہِ 7 وُہُر چھُ یِوان وننہٕ دوستو۔ أمِس اوس سُہ کیٛاہ دردناک واقعہ چھُ دوستو گوٚمُت آز صُبحٲے دوستو۔ یہِ چھُ درٛامُت دوستو گرِ نٮ۪بر، اَمہِ پتہٕ چھُ آمُت ہاپُت دوستو، ہاپتن أمِس سۭتۍ پتہٕ دوستو کیٛاہ چھُ گوٚمُت دوستو، سۄے وایرل ویٖڈیو کلپ کوٚر دوستو تۄہہِ تہِ أسۍ پلے دوستو۔ سُہ وایرل ویٖڈیو کلپ پلے کرن برونٛٹھ دوستو، تۄہہِ چھُ وَنان اکھ زٕ کتھ ونان دوستو۔ أمۍ سُنٛد ناو چھُ ونان احسان احمد شاہ دوستو، یُس بارہمولہ رہنما دوستو۔ چلو أسۍ کرو یہِ ویٖڈیو کلپ پلے دوستو، مگر ویٖڈیو کلپ پلے کرنہٕ برونٛٹھ دوستو، تۄہہِ چھُو اکھ گُزٲرِش کرٕنۍ کہِ دوستو، تُہۍ چھِو سٲنۍ ویٖڈیو وٕچھان لگاتار وٕچھان پوٗرٕ کنٹِنیوٗ، بیٚیہِ فُل چھِو وٕچھان دوستو۔ مگر دوستو، لاسٹ ویٖڈیو وٕچھنہٕ پتہٕ دوستو، تۄہہِ چھُ آسان سبسکرایب کرُن مٔشتٕے دوستو۔ اس لیے دبٲیِو دوستو اَتھ گۄڈٕ سبسکرایب بٹن، بیٚیہِ دبٲیِو بیل آیکن دوستو۔ اَمہِ سۭتۍ گژھِ دوستو کٲم یہِ کہِ ییٚلہِ تہِ بہٕ کانٛہہ ویٖڈیو کرٕ اپلوڈ دوستو، سُہ واتہِ گۄڈٕنیتھ تۄہہِ نِش دوستو۔ چلو أسۍ کرو گۄڈٕ یہِ ویٖڈیو کلپ پلے، اَمہِ پتہٕ کرو مزید اَتھ منٛز کتھ أسۍ۔ دوستو، تۄہہِ وٕچھِو وۄنۍ وایرل ویٖڈیو کلپ، تۄہہِ آسہِ سورُے کینٛہہ سمجھ اَتھ وایرل ویٖڈیو کلپ دوستو۔ دوستو، وننہٕ چھُ یِوان کہِ ییٚلہِ أمۍ حملہٕ چھُ کوٚرمُت بیرٕ أمِس پٮ۪ٹھ دوستو، پتہٕ چھِ أمۍ سٕنٛز جان دوستو تۄہہِ سۭتۍ گٔمٕژ لاحق دوستو۔ چلو، أسۍ کرو خۄدایَس خٲطرٕ دُعا مغفرت أمِس بچہِ خٲطرٕ، یُس 7 وُہُر بچہِ چھُ دوستو۔ أمِس کٔرِو دوستو تُہۍ تہِ دُعا مغفرت دوستو۔ چلو، مِلو باقٕے ویٖڈیوَس منٛز، تُہۍ کٔرِو اِجازت۔ السلام علیکم۔